یعنی علم ہم اس کو کہیں گے جس کی پوری پوری اس کو معلومات ہو۔ ٹھیک، ادراک جازم۔ جیسے كإدراك أن الكل أكبر من الجزء، جز چھوٹا ہے کل سے۔ کل تہٕ جز۔ کلیات۔ اکھ گوٚو کلیات، بیٛاکھ گوٚو جزیات۔ انسان سُنٛد جسم چھُ کل۔ چھا ٹھیٖک؟ أمۍ سُنٛد اعضا چھُ جز۔ وۄنۍ کانٛہہ ہیٚکیٛاہ یہِ ؤنِتھ، ہے، انسان سُنٛد جسم چھُ لۄکُٹ تہٕ أمۍ سُنٛد کلہٕ چھُ بوٚڑ؟ چھا مُمکِن؟ جسم چھُ بوٚڑ، کیٛازِ أمۍ سُنٛد سٹرکچر یُس چھُ، یِم باقی اعضا چھِ، یِم چھِ اَمِکۍ پارٹ۔ ہاں، اَمہِ نِش بٔڑۍ ہیٚکن نہٕ پارٹ ٲسِتھ کینٛہہ۔ یہِ چھا ادراک جازم کِنہٕ یہِ چھُ ادراک غیر جازم؟ جازم۔ گویا کہِ یہِ چھُ پوٗرٕ علم۔ یِتھے کٔنۍ چھُ أن النية شرط في العبادة۔ أسۍ چھِ دپان عبادتس اندر نیت چھُ شرط۔ عبادت میں نیت شرط ہے۔ یہ جو شرط ہے، یہِ چھا یُس أسۍ ونان چھُ کہ عبادت میں نیت شرط ہے، یہِ چھا ادراک جازم کِنہٕ یتھ منٛز چھُ شک أسۍ، چھا کِنہٕ نہ؟ یعنی شک نہیں ہے نا، اس میں پورا پورا ہمیں علم ہے، اس کو ہم کہتے ہیں علم۔ یعنی علم ہم اس کو کہیں گے جس میں انسان کو پورا ادراک ہو، پورا علم ہو، پوری جانکاری ہو، پوری معرفت ہو، وہ علم ہے۔ ٹھیک، جس میں تھوڑا سا شک رہ جائے گا، وہ علم کا پھر نچلے والا درجہ ہے۔ آہستہ آہستہ اس کے درجے، ہم اس کی درجہ بندی کریں گے، کون سا علم جو ہے وہ ہے، اس کے بعد کیا آئے گا، اس کے بعد کیا آئے گا۔ دوسرا قول اس نے کہا، فخرج بقولنا إدراك الشيء، کسی چیز کا علم ہونا۔ تو کہا کہ عدم الإدراك بالكلية، اگر کسی چیز کو اس کا علم ہے تو وہ علم ہے، اگر کسی چیز کا اس کو علم ہی نہیں ہے، بالکلیہ نہیں ہے، اس کو ہم کہیں گے الجهل البسيط، تھوڑی سی جہالت اس کے پاس۔ کیا ہے؟ تھوڑی سی کم علمی ہے، پوری نہیں۔ مثال، اگر کٲنٛسہِ امام مالکس پرٛژھو 40 سوالن جواب، ٹھیٖک؟ سُہ 40 منٛز کٔژن تام سوالن دیُتُس جواب، لا أدري۔ باقین ووٚنُکھ لا أدري۔ یہِ لا أدري چھُ نصف العلم۔ کیٛاہ؟ نصف العلم۔ لا أدري ونُن وول چھُ نصف علم۔ گویا کہِ أمِس چھُ جہل بسیط، أمِس چھُ واریاہ کم علمی، یُس یہِ وَنہِ لا أدري۔ ٹھیٖک، اس لیے اس نے کہا کہ إدراك الشيء عدم الإدراك بالكلية۔ تتھ مخالف کیٛاہ چھُ؟ عدم الإدراك۔ یعنی اگر أکِس انسانس کُنہِ چیٖزس متعلق خبر چھُ، یہِ وَنہِ ٹھیٖک، صحیح۔ علم۔ اگر یہِ چھُنہٕ خبر کینٛہہ، یہِ لگایہِ نہٕ تُکہٕ کینٛہہ، یعنی یہِ کرِ نہٕ پننہِ دٮ۪ماغ سۭتۍ پتہٕ کوٗشش جواب دِنُک کینٛہہ، بلکہِ یہِ دَپہِ لا أدري، مےٚ چھُنہٕ پتہ کینٛہہ، تتھ چھِ ونان أسۍ جہل بسیط۔ یہِ چھُ تھاوُن یاد۔ گۄڈٕ چھُ علم، علمس متعلق چھُ پوٗرٕ پوٗرٕ ادراک، ادراک جازم۔ اگر أمِس علم چھُنہٕ کینٛہہ، مگر وۄنۍ یہِ وَنہِ مےٚ چھُنہٕ پَیی، ییٚلہِ یہِ وَنہِ مجھے معلوم نہیں ہے، ہم کہیں گے یہ جو ہے اس کا پاس علم ہے، مگر اس میں تھوڑی سی جہالت، تھوڑی سی جہالت مینز یعنی کم علمی ہے اس کے پاس۔ گۄڈٕنیُک گوٚو علم، دوٚیِم چھُ جہل بسیط۔ چھا ٹھیٖک؟ جہل بسیط اس نے مثال دی، دیکھو کیا کہا کہ مثلاً أن يسأل، کسی سے پوچھا جائے، متى كانت غزوة بدر، یہ جنگ بدر کب ہوئی؟ صحیح۔ فيقول لا أدري۔ کیا ہوا؟ لا أدري۔ واللہ أعلم۔ ٹھیک۔ کہا کہ یہ جو اس نے کہا کہ واللہ أعلم، یہ جو ہے اس کے علم پر دلالت کرتا ہے۔ اس کے پاس علم ہے، تھوڑا سا اس کے پاس کم علمی ہونے کی وجہ سے اس نے کہا لا أدري۔ اس کو ہم کہیں گے جہل بسیط۔ بسیط۔ دوسری بات یہ کہ على ما هو عليه إدراكا جازما، فخرج بقولنا على ما هو عليه إدراكه على وجه يخالف، على وجه يخالف وما هو عليه، ويسمى الجهل المركب۔ کیا؟ الجهل المركب۔ یُس یہِ دوٚیِم چھُ نا، أمِس سۭتۍ چھُ جہل مرکب۔ سُہ کیٛاہ چھُ؟ اس سے پوچھا گیا، متى كانت غزوة بدر؟ یہِ وَنہِ، يقول في السنة الثالثة من الهجرة، السنة الثالثة من الهجرة۔ أمۍ کیٛاہ ووٚن؟ جنگِ بدر کر گوٚو؟ 2 ہجری۔ گوٚو نا؟ أمۍ ووٚن بغیر کُنہِ شک تہٕ شُبہ، 3 ہجری۔ جواب دیُتُن نا غلط؟ یَتھ چھِ وَنان جہل مرکب۔ کیٛاہ ووٚنُن؟ یہِ چھُ أمۍ بغیر کُنہِ، مثال کے طور پر، تردد، نہ چھُ أمِس کانٛہہ تردد، یہِ چھُ غلط دِوان جواب، مگر کَمہِ سان؟ عزمہٕ سان۔ گویا کہِ یہِ چھُ، یَتھ چھِ وَنان، أمِس چھُ جہل، جہلٕے یوت نہٕ کینٛہہ، بلکہِ أمِس چھُ مرکب جہل۔ أمِس اندر چھُ جہالت مرکب۔ وخرج بقولنا إدراكا جازما، ییٚتٮ۪ن چھُ وۄنۍ مسلہٕ۔ ییٚمِس انسانس ادراک جازم آسہِ، مثال، مےٚ وَنہِ کانٛہہ سوال، ییٚلہِ مےٚ پوٗرٕ پتہ چھُ، مےٚ چھُ 100% یَتھ پٮ۪ٹھ یہِ، بہٕ دِمہٕ تَتھ جواب۔ یہِ گوٚو ادراک جازم۔ جب مجھے پتہ نہیں ہے تو پھر میں تکا لگاؤں گا، مگر وہ تکا غلط لگے گا۔ تَتھ چھِ وَنان جہل مرکب۔ اور تیسرے نمبر پر کیا ہے؟ تیسرے نمبر پر شک ہے۔ اگر أمِس پرٛژھنہٕ یی، فيقول إدراكا جازما، إدراك الشيء إدراكا غير جازم، بحيث يحتمل عنده أن يكون على غير وجه الذي أدركه، فلا يسمى ذلك علما. ثم أن ترجح عنده أحد الاحتمالين، فالراجح ظن والمرجوح وهم، وإن تساوى الأمر فهو شك۔ اب یہ جو تیسرا آدمی ہے، جس کے پاس ادراک جازم نہیں ہے، اس کے پاس کیا ہے؟ اس کے پاس دو میں سے ایک ہے۔ اگر أمِس پرٛژھو، وَن سا جنگِ بدر کر گٔے؟ یہِ چھُ دَپان، أمِس نِش چھُ زٕ، 3 ہجری تہٕ 2 ہجری۔ ٹھیٖک؟ اگر 2 ہجری منٛز گوٚو یہِ زیادٕ یہِ مطمئن، 2 ہجری چھُ، تیٚلہِ کیٛاہ چھُ یہِ؟ اگر یِمو دۄیو احتمالو منٛز اکھ احتمال راجح گوٚو، تیٚلہِ چھُ یہِ علم، تیٚلہِ چھُ یہِ علم۔ اگر دۄیو احتمالو منٛز گوٚو نہٕ راجح کینٛہہ، تیٚلہِ چھُ أمِس ظن، گُمان۔ یا چھُ گُمان، یا چھُ وہم، یا چھُ شک۔ کیا؟ یعنی یہ تیسری چیز ہے نا، جو اس کے پاس ادراک جازم نہیں ہے، ٹھیک، اس کے پاس شک ہے۔ اب یہِ چھا کِنہٕ یہِ چھُ، یہِ چھا کِنہٕ یہِ چھُ، تیٚلہِ چھُ یہِ ترٛیٚیِم یُس قٕسم چھُ، یَتھ اندر چھِ ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز چھُ، دۄیو احتمالو منٛز آسہِ اکھ راجح، ٹھیٖک، گویا کہِ یہِ چھُ أمۍ سُنٛد گُمان۔ اگر أمِس چھُیی نہٕ یہِ گُمان، یہِ چھُ دَپان، گڑا چھُ دَپان، یہِ چھُ 3، گڑا 2، یِمن دۄیو منٛز چھُنہٕ ہٮ۪کان یہِ راجح کٔرِتھ کینٛہہ، تیٚلہِ چھُ أمۍ سُنٛد وہم، ٹھیٖک۔ اور ترٛیٚیِم چیٖز چھُ شک۔ یہِ چھُ دۄنوٕنی احتمالن منٛز، گڑا چھُ دَپان 2 ہجری، گڑا چھُ دَپان 3 ہجری، یہِ چھُ شک۔ یِم گٔے، یہ جو ہے نا، یہ اس نے یہاں کیا ہے، اس نے کہا کہ علم جو ہے، وہ علم کی جو مراتب ہیں، یہ مراتب چھُ ٹھیٖک۔ وۄنۍ چھُ یہِ تہِ، وبهذا تتبين أن تعلق الإدراك بالأشياء كالآتي۔ کہا کہ اس سے ہمیں پتہ چلتا ہے کہ کسی چیز کا ادراک، کسی چیز کا جاننا جو ہے، علم ہونا جو ہے، یہ چھ چیزیں اس میں داخل ہیں۔ پہلی چیز کیا ہے؟ علم۔ اس کو ہم علم کہیں گے۔ وہ کیا ہے؟ إدراك شيء على ما هو عليه إدراكا جازما۔ علم وہ ہے کہ جس کا اس کے پاس پورا پورا اور جازم ادراک ہو۔ گوٚو گۄڈٕنیُک، یَتھ وَنو علم۔ نمبر 2 چھُ جہل بسیط۔ جہل چھُ أمِس نِش، مگر چھُ واریاہ کم۔ سُہ کیٛاہ چھُ؟ وهو عدم الإدراك بالكل۔ یُس اِنسان یہِ وَنہِ، واللہ اعلم، یہِ چھُ عٲلِم۔ گۄڈٕنیُک نفر کُس چھُ؟ زانن وول۔ ییٚمِس تہِ کانٛہہ سوال کرو، علمی جواب دی۔ گویا کہِ پہچان کہِ اعتبار، علم کہِ اعتبار ونہِ جواب۔ اور اگر أمۍ سٕے عٲلمس کرو سوال، أمِس نِش چھُنہٕ معلوٗمات کینٛہہ، یہِ ونہِ لا ادری۔ یہِ گوٚو نصف العلم۔ لا ادری کیٛاہ گوٚو؟ نصف العلم۔ اور یتھ چھِ ونان أسۍ جہل، اس اصول فقہ کے اعتبار سے اس کو ہم کہیں گے جہل بسیط۔ تیسرے نمبر پر ہے جہل مرکب۔ وهو إدراك شيء على وجه يخالف ما هو عليه۔ وہ ہے کہ جو مخالف سمت اس کو علم ہو۔ یعنی صحیح انفارمیشن چھُ 2 ہجری، غلط انفارمیشن چھُ 3 ہجری۔ یہِ دَپہِ نہ 3 ہجری۔ ہاں؟ یہ گوٚو جہل مرکب۔ اس کو ہم کیا کہیں گے؟ جہل مرکب۔ چوتھا ہے ظن۔ کیا ہے؟ گمان۔ وهو إدراك الشيء مع احتمال ضد مرجو۔ مع احتمال ضد مرجو۔ اس کے پاس، یہِ چھُ گُمان أمِس، دۄیو منٛز اکھ چھُ أمِس باسان یہِ چھُ راجح، یہِ چھُ راجح، یہِ چھُ گُمان، پوٗرٕ علم چھُنہٕ کینٛہہ۔ کیٛازِ ظن یُس چھُ، یہِ چھُ علمہِ کیو ہُمو منٛز داخل۔ ٹھیک۔ اور پانچویں نمبر پر ہے وہم۔ کیا ہے وہم؟ وهو إدراك الشيء مع احتمال ضد الراجح۔ یہِ گوٚو وہم۔ یعنی أمِس نِش چھِ زٕ، ایک راجح ہے، دوسرا مرجوح، مگر راجح کی ضد اس کے پاس علم ہو۔ یُس راجح چھُ نا، تتھ مخالفس منٛز چھُ أمِس مرجوح۔ سُہ گوٚو وہم۔ ظن تہِ چھُ لگ بگ یُتھُے۔ ہاں؟ ظن تہِ چھُ۔ نہ، ظن چھُ راجحس منٛز چھُ یہِ دپان یِہوے چھُ۔ مرجوح چھُنہٕ کینٛہہ۔ یعنی زیادٕ کُکُن چھُ گژھان یہِ؟ ظنس اندر چھُ زیادٕ راجحس کُن گژھان۔ اور وہمس اندر چھُ زیادٕ مرجوحس کُن گژھان۔ مخالف۔ یعنی اس کو علم ہے۔ کس میں؟ ظن میں۔ ظن میں علم ہے، مگر تھوڑا سا اس کو احتمال اس چیز کا ہے کہ مےٚ چھُ باسان یہِ چھُ راجح۔ یہِ گوٚو ظن۔ یہِ گوٚو تھوڑا تھوڑا اس کو کس میں شک دکھائی دے رہا ہے، اس کو ہم ظن کہیں گے۔ یعنی پورا علم، یعنی یہ پورے اعتماد کے ساتھ جواب نہیں دے رہا ہے، بلکہ اس میں تھوڑا سا، اس میں شک ہے، تھوڑا سا احتمال ہے، مگر ظن جو ہے یہ راجح کی طرف، راجح قول کی طرف جا رہا ہے۔ اور اس کے اپوزٹ میں وہم ہے، وہم جو ہے وہ مرجوح قول کی طرف جا رہا ہے۔ یعنی راجحس چھُنہٕ سُہ دِوان قرار کینٛہہ، سُہ چھُ دَپان یہِ گوٚژھ آسُن، یہِ چھُ وہم۔ اور تیسرے نمبر پر کیا ہے؟ پانچویں نمبر پر کیا ہے؟ چھٹے پہ شک ہے۔ شک کیا گوٚو؟ إدراك الشيء مع احتمال ضد مساوي۔ گڑا چھُ دَپان یہِ چھُ یہِ، گڑا چھُ دَپان یہِ۔ یعنی گڑا چھُ دَپان یہِ چھُ راجح قولس کُن گژھان، گڑا چھُ گژھان مرجوح قولس۔ یَتھ منٛز چھُ دۄشوَے، یہِ چھُنہٕ ہٮ۪کان فرق کٔرِتھ کینٛہہ۔ یعنی بیلنس چھُ برابر، یہِ چھا کِنہٕ یہِ چھُ، اس میں یہ وہ نہیں کر رہا ہے، یہ شک ہے۔ اور وہم کیا ہے؟ وہم یہ ہے کہ جس میں یہ اپوزٹ سمت چلا جائے، یعنی زیادٕ پہن چھُ دَپان یہِ چھُ، یہِ چھُ وہم، غلطس۔ اور ظن کیٛاہ چھُ؟ ظن چھُ یہِ کہِ زیادٕ پہن چھُ أمِس صحیحس کُن، راجحس کُن، یہِ چھُ ظن۔ اور علم کیا چھُ؟ علم یہ ہے کہ جو اس کو ادراک جازم کے ساتھ ہی۔ ہاں، ون سا۔ پتہٕ چھُ کانٛہہ خطیٖب آسان خطبہٕ دِوان، پتہٕ چھُ جُمعہس منٛز یا عام خطبس منٛز سُہ ونان، یا چھُ 13ہِم آیت یا چھُ 14ہِم۔ امہِ انداز۔ سُہ تہِ آیہِ۔ یہِ چھُ شک۔ سُہ آو نا؟ چھُنہ شک أمِس؟ وۄنۍ یِمن یِم یہِ ما ہیٚکہِ یہِ کٔرِتھ 13 چھا کِنہٕ 14؟ آ، وۄنۍ یِمن یِم کوالٹیٖز چھِنہ، یِم اَسہِ پرِ علمہٕ تہٕ وۄنۍ گۄڈٕنِکیو دۄیو بغٲر۔ یِمن نِش ہٮ۪کوا أسۍ؟ فتواہس منٛز چھِنہٕ یِم کرٕنۍ استعمال کینٛہہ۔ کم؟ فتواہس منٛز چھُ زٕے کرٕنۍ استعمال، علم چھُ تہٕ دِیِو جواب، علم چھُنہٕ کینٛہہ تہٕ واللہ اعلم۔ سمجھ آوا؟ ہُہ چھُنہٕ فتوا کینٛہہ۔ کُس؟ آیت چھا 14 کِنہٕ 15، مےٚ چھُنہٕ پوٗرٕ یاد کینٛہہ۔ یہِ کرِ نہٕ میٹر۔ کیٛازِ؟ 14 چھُ یا 15؟ جواب دیُن سُہ یِہوٚے کَمہِ ساتہٕ تہِ یِتھَے پٲٹھۍ۔ ہاں؟ وۄنۍ آسہِ سوالَس تٔمِس جواب دیُن۔ پَتہٕ وَنہِ سُہ یا چھُ یہِ، یا چھُ یہِ۔ تٔمِس چھُ بہتر وَنُن واللہ اعلم۔ تٔمِس چھُ بہتر وَنُن۔ وۄنۍ چھُ اختلافی مسئلہٕ۔ کیٛاہ چھُ؟ اختلافی مسئلے میں کبھی بھی فتویٰ نہ دو۔ کیٛاہ؟ زٕ راے۔ اختلافی مسئلہٕ چھُ وَنان أسۍ، ییٚلہِ سلفن درمیان آسہِ اختلاف۔ کمن درمیان؟ سلفن درمیان۔ پننہِ طرفہٕ مہ کٔرِو ترجیح کینٛہہ۔ اپنی طرف سے راجح قول مت بتاؤ۔ اکھ کرو نہٕ ہُہ۔ ہاں؟ یعنی ییٚلہِ شیخ ابن عثیمینس تہٕ شیخ ابن بازس نِش چھُ کانٛہہ مسئلہٕ، یہِ چھُ اجتہادی مسئلہٕ۔ شیخ ابن باز چھُ وَنان یہِ چھُ، شیخ ابن عثیمین چھُ وَنان یہِ چھُ۔ وۄنۍ آکھ ژٕ، ژےٚ دیُتُکھ ترجیح، ژٕ کَتھ منٛز دِکھ ترجیح؟ آپ کو جواب دینا ہے کہ شیخ ابن باز اس طرح کہہ رہا ہے، شیخ ابن عثیمین اس طرح کہہ رہا ہے۔ واللہ اعلم۔ طارق یوسف چھُنہ پاکستان، سُہ چھُ وَنان، مےٚ ہسا کَرے یِمَن کُنہِ مسلَس پٮ۪ٹھ اہلِ حدیث عالمَن سۭتۍ کَتھ۔ یِم چھِ دَپان، یہِ اَکھ چھُ وَنان، مےٚ نِش چھِ یہِ اَکھ راے۔ پَتہٕ ییٚلہِ بہٕ بیٚیِس نِش، سُہ چھُ دَپان، مےٚ نِش چھِ یہِ اَکھ راے۔ سُہ چھُ دَپان، یِمَن نہ سا چھَنہٕ سۄ کُلی اکھ راے کینٛہہ۔ سمجھ؟ یِم سلف چھِنہ سلف، یِم خاص کر حدیث سۭتۍ آسن ثٲبت مسائل، تِمن نظر چھُنہٕ کٕہٕنۍ کانٛہہ۔ وٕچھِو، حدیث سۭتۍ کانٛہہ آسہِ ثٲبت، ؤنۍ تن البانی صٲب بدل، اَسہِ کیٛاہ چھُ؟ ؤنۍ تن کانٛہہ صحابہٕ بدل پنٕنۍ راے، تتٮ۪ن کیٛاہ چھُ کرُن اَسہِ؟ تتٮ۪ن چھُ نص موجود۔ یعنی جہاں نص موجود ہے، نص موجود کے وقت ہمیں کسی کا فتویٰ لینے کی ضرورت نہیں ہے۔ وۄنۍ چھُ مسلہٕ نص سمجھنس اندر۔ کیٛاہ؟ نص سمجھنس اندر چھُ اختلاف۔ نہ، نص سمجھنس اندر چھُ اختلاف۔ بعض علماء چھِ ییٚمہِ نص سۭتۍ یہِ مسلہٕ کڑان، بعض علماء چھِ ییٚمہِ نص سۭتۍ یہِ مسلہٕ کڑان۔ ییٚلہِ علماءن اندر نصس اندر مسلہٕ کڑنس اندر اختلاف گوٚو، طالب علم ہیٚکیٛاہ تتھ ہُہ کٔرِتھ؟